السلام علیکم دوستو، گۄڈٕنیتھ ٲس مےٚ تۄہہِ خبر پرٛژھٕنۍ، مگر سلام چھِ ضروٗری کرٕنۍ۔ خبر کیٛاہ ٲس پرٛژھٕنۍ؟ تۄہہِ چھُو پتہ وٕنکیٚنس چھُ کشمیٖرس منٛز زبردست طوٗفان چلان، یعنی زبردست طوٗفان کیٛاہ چھُ چلان؟ ڈوٹھ پیوٚو واریاہن جاین، واریاہن جاین آو واریاہ ہوا، واریاہ ڈیمیج گٔے ہاوُس۔ اگر تُہۍ ترٛٲیِو بڈگٲمِس کُن نظر، وٕنہِ آیہِ اکھ اپڈیٹ، یعنی ترٛےٚ نان لوکل کشمیٖری، تِم ٲسۍ نہٕ کشمیٖرٕکۍ روزن وٲلۍ کینٛہہ، تِم ٲسۍ بڈگٲمِس منٛز کٲم کران۔ تِمن پٮ۪ٹھ پیٚیہِ اکھ ترٛٹھ، یعنی گگراے یُتھُے گٔے، لایٹنِنگ گٔے، ہیٚرِ پیٚیہِ اکھ ترٛٹھ، نارٕ ترٛٹھ، تِم چھِ موقعسٕے پٮ۪ٹھ گُزریمٕتۍ۔ وۄنۍ اگر ترٛٲیِو تُہۍ گاندربلس کُن نظر، تتہِ گوٚو زبردست نۄقصان، یعنی مکانن وٕڑے پشے یِتھے پٲٹھی، واریاہ مکان پھٕٹۍ، لُکھ چھِ واریاہ پریشان۔ وۄنۍ اگر أسۍ دوستو سرینگرس کُن نظر ترٛاوو، تتہِ چھِ فیاض صٲب اکھ روزان، تٔمۍ سُنٛد مکان سُہ گوٚو پوٗرٕ ڈیمیج۔ یعنی تۄہہِ ہاوو بہٕ کینٛہہ پکچر تہِ سکریٖن پٮ۪ٹھ، کۭژاہ حالات چھِ وٕنکیٚنس کشمیٖرس منٛز خراب، یعنی طوٗفان کِتھ پٲٹھۍ بِگڑیو، واریاہ وِنڈ چھِ۔ وۄنۍ اگر أسۍ جیٖلہِ ڈلس کُن ترٛاوو نظر دوستو، تتہِ چھِ وٕنکیٚنس آبہٕ لہرٕ یِوان یِتھے پٲٹھی، نم تتہِ ٲسۍ لُکھ رٹان گاڈٕ، یعنی نم لُکھ گاڈٕ چھِ رٹان، پتہٕ چھِ انان بازرو مٔنٛزۍ، تِم چھِ واریاہ پریشان۔ تِمو کَرٮ۪کھ پنٕنۍ ناوٕ تھایَکھ أکسٕے جایہِ، کیازکہِ طوٗفان اوس یِوان یِتھے پٲٹھی۔ یعنی ژھُٹِس منٛز وَنو بہٕ دوستو، کشمیٖرس منٛز چھِ واریاہ حالات خراب۔ دوستو، وۄنۍ اگر بہٕ تۄہہِ پننہِ ڈسٹرکٹٕچ اپڈیٹ دِمو، یعنی کۄپوارِچ، ییٚتہِ چھِ دوستو بالکل موسم ٹھیٖک، ییٚتہِ چھِنہٕ کانٛہہ تہِ روٗد پٮ۪وان یا کانٛہہ تہِ ہوا، ییٚتہِ گوٚو نہٕ کانٛہہ تہِ نۄقصان۔ مگر سرینگر، گاندربل، بڈگام وغیرہ، اورٕ گوٚو واریاہ نۄقصان، یعنی اورٕ آو واریاہ ہوا، واریاہن لُکن پیٚیہِ واریاہن مُشکِلاتن ہُنٛد سامنہٕ کرُن۔ وۄنۍ کٔرۍزیو خۄدایس کُن یِہوٚے دُعا کہِ خۄدا صٲب اَسہِ بچاو یِمو قہرو نِش، کیازکہِ یہِ چھِ سانٮ۪ن کرمن ہُنٛد سزا۔ ییٚلہِ گُناہ گژھن زیادٕ، پتہٕ چھِ خۄداے سٕنٛدِ طرفہٕ اَمے عذاب یِوان۔ یعنی ییٚلہِ شراب گژھِ عام، زِنا گژھِ عام، بدکٲری پھٔہلہِ، بے حیٲیی گژھِ، یِتھے پٲٹھۍ چھِ خۄداے سٕنٛدِ طرفہٕ عذاب یِوان۔ خۄدایس کُن کٔرِو یِہوٚے دُعا کہِ خۄدا صٲبا سانہِ کٔشیٖرِ ہٕنٛز حفاظت کر۔ بہٕ دِیِو بٲیِس اجازت، اللہ حافظ۔